السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تہٕ دوستو، اَسہِ چھُ پَرُن آز class 12th chapter number 4، exercise 4.5، question number 1۔ اَسہِ چھُ آمُت پرٛژھنہٕ question number 1 to question number 6، examine the consistency of the system of equations in exercises 1 to 6۔ Question number 1 پٮ۪ٹھ کوسچن نمبر 6 تامَتھ اَسہِ چھُ آمُت پرٛژھنہٕ، تُہۍ کٔرِو سا ایگزامائن، میٖنٕز تُہۍ کٔرِو سا check consistency of the system of equations، یِم زَن سسٹم آف اِکویشنز اَسہِ گِوٕن چھِ کوسچن نمبر 1 پٮ۪ٹھ کوسچن نمبر 6 تامَتھ، اَسہِ چھُ کَرُن چیک یِمَن ہٕنٛز کنسسٹینسی۔ یہِ کوسچن سالو کرنہٕ برٛونٛہہ اَسہِ چھُ ضروٗری یہِ سَمجھُن، یہِ کنسسٹینسی کیٛاہ سا گٔے۔ تہٕ ییٚمہِ جایہِ نی مےٚ اَکھ سِمپٕل ڈیفِنِشن، یُس زَن کنسسٹینسی سَمجھنہٕ باپتھ، یُس زَن NCERT پٮ۪ٹھ تہِ ڈیفِنِشن چھِ، سُے ڈیفِنِشن نی مےٚ ییٚمہِ جایہِ تہٕ بہٕ کَرٕ ییٚمہِ جایہِ سَمجھاونٕچ کوٗشِش۔ دَپان کنسسٹینسی کیٛاہ سا گٔے؟ Consistency of system of equations، سُہ کیٛاہ سا گٔے؟ A system of equations is said to be consistent۔ اَکھ سسٹم آف اِکویشن ہسا ہٮ۪کو أسۍ ؤنِتھ، یہِ ہسا چھِ consistent if its solutions one or more exists۔ اگر ہسا اَمِکۍ solution one or more exist گژھن، أسۍ وَنو تیٚلہِ اَکھ سسٹم آف اِکویشنز ہسا چھِ کنسسٹنٹ۔ اگر ہسا اَمِکۍ solutions، means one or more solutions exist گژھن، تیٚلہِ ہٮ۪کو أسۍ ؤنِتھ سسٹم آف اِکویشن ہسا چھِ کنسسٹنٹ۔ وۄنۍ چھِ بیٛاکھ اَکھ ٹٔرم یُس زَن چھُ اِنکَنسِسٹنٹ سسٹم۔ اِنکَنسِسٹنٹ سسٹم کیٛاہ سا گوٚو؟ A system of equations is said to be inconsistent if its solutions does not exists۔ Inconsistent system of equations ہسا گوٚو سُہ اِکویشن ییٚمِکۍ سولوٗشن ایگزسٹ گژھن نہٕ کِہیٖنۍ۔ بیٚیہِ اَکہِ لَٹہِ وَنہٕ بہٕ، اَکھ چھُ اَسہِ کنسسٹنٹ ییٚمہِ جایہِ سَمجھُن، بیٚیہِ چھُ اَسہِ سَمجھُن ییٚمہِ جایہِ اِنکَنسِسٹنٹ۔ أسۍ کر ہٮ۪کو ؤنِتھ اَکھ سسٹم آف اِکویشن ہسا چھِ consistent؟ If its solutions one or more exists۔ اگر ہسا اَمِکۍ سولوٗشن ایگزسٹ گژھن، تیٚلہِ ہسا چھِ سسٹم آف اِکویشنز کنسسٹنٹ۔ أسۍ کر ہٮ۪کو ؤنِتھ اَکھ سسٹم آف اِکویشنز ہسا چھِ اِنکَنسِسٹنٹ؟ ییٚلہِ ہسا تَمِکۍ سولوٗشن ایگزسٹ گژھن نہٕ کِہیٖنۍ، if its solutions does not exists۔ I hope یَس تام آسہِ تۄہہِ یہِ کلیئر۔ تہِ چھِ سِمپٕل ڈیفِنِشن۔ تہٕ اَمہِ پَتہٕ ہیٚچھو أسۍ یہِ چیک کَرُن، یہِ کنسسٹنٹ کِتھ پٲٹھۍ ہٮ۪کو أسۍ کٔرِتھ چیک، اَکھ سسٹم آف اِکویشنز ہسا چھِ کنسسٹنٹ، تہٕ بیٚیہِ کِتھ پٲٹھۍ ہسا کَرو أسۍ چیک اَکھ سسٹم آف اِکویشن ہسا چھِ اِنکَنسِسٹنٹ۔ تہٕ یہِ کَرو أسۍ ہیٚچھنٕچ کوٗشِش۔ تہٕ ییٚمہِ جایہِ نی مےٚ اَکھ سِمپٕل ایگزامپل اَکھ، یُس زَن NCERT پٮ۪ٹھ تہِ چھِ گِوٕن۔ تہٕ ییٚمہِ ایگزامپل تھرٛوٗ ہٮ۪کو أسۍ یہِ سَمجھِتھ، أسۍ کِتھ پٲٹھۍ کَرو check consistency and inconsistency of system of equations۔ تہٕ ییٚمہِ جایہِ نی مےٚ گِوٕن اِکویشنہٕ ترٛےٚ، جنرلَس منٛز نی مےٚ اِکویشنہٕ ترٛےٚ، a1x plus b1y plus c1z is equal to d1، a2x plus b2y plus c2z is equal to d2۔ یِتھَے پٲٹھۍ نی مےٚ یہِ اِکویشن، ترٛےٚ اِکویشن نی مےٚ۔ تہٕ أسۍ کَرو چیک، یہِ چھا، یُس زَن گِوٕن سسٹم آف اِکویشنز چھِ، یہِ چھا اِنکَنسِسٹنٹ کِنہٕ یہِ چھِ کنسسٹنٹ؟ تہٕ اَمہِ خٲطرٕ کیٛاہ کَرو أسۍ؟ أسۍ نِمو میٹرکس A۔ Matrix A کَتھ نِمو أسۍ برابر؟ یُس زَن X برٛونٛہہ کَنہِ یِم تہِ ایلیمنٹس چھِ، Y یَس بٕتھِ کَنہِ یِم تہِ ایلیمنٹس چھِ، Z یَس بٕتھِ کَنہِ یِم تہِ نمبٲرس چھِ یا کینٛہہ تہِ ڈِجِٹس آسَن، تہٕ اَتھ بَناوو أسۍ اَکھ میٹرکس اَکھ۔ تَمیُک یُس زَن آرڈر چھُ، سُہ چھُ 3 کرٛاس 3۔ تِکیٛازِ اَسہِ نی ییٚمہِ جایَن ترٛےٚ سسٹم آف اِکویشنز، تہٕ أسۍ ہٮ۪کو زٕ تہِ نِتھ۔ تہٕ وٕنکیٚنَس نی مےٚ ترٛےٚ سَمجھن باپتھ۔ تہٕ بہٕ نِمہٕ a1، لیکھٕ بہٕ ییٚمہِ جایَن a1، a2، a3۔ پَتہٕ کیٛاہ چھُ b1، b2، b3، c1، c2، c3۔ یِم تہِ ویریبلن بٕتھِ کَنہِ یِم تہِ نمبر آسَن، تِم چھِ اَسہِ نِنۍ، تِمَن چھِ اَسہِ بَناوُن میٹرکس اَکھ۔ یہِ اَکھ چیٖز چھُ گۄڈٕنٮ۪تھ اَسہِ یاد تھاوُن۔ تہٕ پَتہٕ کیٛاہ نِمو أسۍ؟ پَتہٕ نِمو أسۍ، گۄڈٕنٮ۪تھ نِمو أسۍ میٹرکس A، بَنوو اَسہِ میٹرکس A۔ پَتہٕ نِمو أسۍ میٹرکس X۔ أسۍ ہٮ۪کو بدل کینٛہہ تہِ یَتھ ناو دِتھ تہٕ یاد تھاونہٕ باپتھ، سہل پٲٹھۍ یاد تھاونہٕ باپتھ، یہِ نِمو أسۍ برابر X۔ تہٕ یہِ گژھِ پرٛٮ۪تھ کُنہِ کوسچنَس منٛز یِتھَے پٲٹھۍ ایپلاے۔ تہٕ X کَتھ نیرِ اَسہِ برابر؟ یہِ چھِ بالکل ییٚمہِ جایَن سَمجھنٕچ کوٗشِش کَرٕنۍ۔ X نیرِ اَسہِ برابر یِم تہِ زَن ویریبلز اَسہِ گِوٕن چھِ، X، Y، Z، X، Y، Z، X، Y، Z، گوٚو یِم چھِ ترٛےٚ ویریبلز گِوٕن۔ تہٕ اَتھ کیٛاہ بَناوو أسۍ؟ اَتھ بَناوو أسۍ اَکھ کالم میٹرکس اَکھ۔ أسۍ نِمو ایٚکس، واے، زیڈ، تِکیٛازِ یِم چھِ ترٛیٚیِم ٹٔرٕم، تہٕ نیوٗ اَسہِ ایٚکس، واے، زیڈ۔ اَمہِ پَتہٕ کیٛاہ نِمو أسۍ؟ اَمہِ پَتہٕ نِمو أسۍ بی۔ بی کَتھ نِمو أسۍ برابر؟ بی نِمو أسۍ برابر یِم زَن is equal to ییٚمہِ جایَن ساین چھِ لَگٲوِتھ، اَمہِ یَپارِ یُس زَن اَسہِ کینٛہہ تہِ ڈِجِٹ، یِم تہِ ٹٔرٕم آسَن لیکھِتھ، تَتھ بَناوو أسۍ میٹرِکس بی۔ سُہ تہِ نِمو أسۍ کالم میٹرِکس۔ گوٚو D1، D2، D3۔ بیٚیہِ اَکہِ لَٹہِ وَنہٕ بہٕ، کانٛہہ تہِ سِسٹَم آف اِکویشَنٕز چیٚک کَرنہٕ باپَتھ یہِ چھا کَنسِسٹَنٛٹ کِنہٕ اِنکَنسِسٹَنٛٹ، اَسہِ کیٛاہ چھُ نیُن گۄڈٕنٮ۪تھ؟ اَسہِ چھُ نیُن میٹرِکس اے۔ میٹرِکس اے کَتھ چھِ اَسہِ برابر نیُن؟ یِم تہِ زَن ویریبٕلٕز چھِ اَسہِ ایٚکس، واے، زیڈ، یِمَن بٕتھِ کَنہِ یِم تہِ نمبر آسَن، تِمَے چھِ اَسہِ نِنۍ تہٕ اَتھ بَناوو أسۍ میٹرِکس۔ تَمیُک یُس زَن آرڈَر چھُ، سُہ کَتھ پٮ۪ٹھ چھُ ڈِپٮ۪نٛڈ؟ سُہ چھُ ڈِپٮ۪نٛڈ اَسہِ کٔژ اِکویشنہٕ ییٚمہِ جایہِ نِمو۔ تہٕ ییٚمہِ جایہِ نی مےٚ ترٛےٚ اِکویشنہٕ، تہٕ اَتھ بَنہِ آرڈَر 3 کرٛاس 3۔ اگر أسۍ ترٛےٚ اِکویشن نِمو، تَمہِ جایہِ بَنہِ آرڈَر 2 کرٛاس 2۔ اَسہِ چھُ نیُن گۄڈٕنٮ۪تھ میٹرِکس اے بَنٲیِتھ، پَتہٕ چھُ بَناوُن اَسہِ میٹرِکس ایٚکس۔ میٹرِکس ایٚکس کَتھ چھِ اَسہِ نیُن برابر؟ یِم تہِ اَسہِ ویریبٕلٕز گِوَن چھِ، ایٚکس، واے، زیڈ۔ تہٕ لیوٗکھ مےٚ ایٚکس، واے، زیڈ۔ اگر بیٚیہِ تہِ کانٛہہ آسہِ ہے اَسہِ اِکویشن دِتھ، تَتھ منٛز آسہِ ہے اَسہِ ڈبلیو یا بیٚیہِ کینٛہہ، تہٕ تیٚلہِ اوس سُہ تہِ ییٚمہِ جایہِ اَتھ، یُس زَن اَسہِ یہِ میٹرِکس نِیے، کالم میٹرِکس، تَتھ منٛز لیکھُن۔ تہٕ گۄڈٕنٮ۪تھ نیُن اَسہِ میٹرِکس اے، پَتہٕ نِمو میٹرِکس ایٚکس، پَتہٕ نِمو میٹرِکس بی۔ میٹرِکس بی کَتھ نِمو برابر؟ یِم تہِ زَن is equal to sign یُس زَن چھُ، اِکوَل ٹُو ساین یُس زَن چھُ، اِکوَلٹی ہُنٛد ساین، اَمہِ یَپارِ یِم تہِ ٹٔرمٕز چھِ، تِم چھِ اَسہِ نِنۍ یَتھ میٹرِکس منٛز، بَناوُن چھُ کالم میٹرِکس، اَتھ تھاوُن اَسہِ ناو میٹرِکس بی۔ تہٕ أسۍ کیٛاہ ہٮ۪کو تیٚلہِ ؤنِتھ، ییٚمہِ جایہِ یُس زَن اَسہِ گِوَن کَنڈِشَن اَکھ ایرایز چھِ گژھان، أسۍ ہٮ۪کو تیٚلہِ ؤنِتھ یُس زَن AX is equal to B، AX is equal to B کِتھ پٲٹھۍ ہٮ۪کو أسۍ لیکھِتھ؟ تِکیٛازِ اے اِنٹُو ایٚکس کَتھ چھُ برابر اَسہِ؟ اے اِنٹُو ایٚکس، a1x گوٚو a1x، b1y، b1y، c1z، c1z۔ گویا کہِ اگر أسۍ یَتھ مَلٹِپٕلِکیشَن کَرو، یہِ کَتھ یی برابر؟ AX یی برابر کَتھ؟ بی یَس۔ یہِ یی بِلکُل برابر یَتھ میٹرِکس بی یَس۔ تیٚلہِ ہٮ۪کو أسۍ ؤنِتھ AX یُس زَن چھُ، سُہ ہسا چھُ برابر بی یَس۔ تیٚلہِ ییٚمہِ جایَن تھاوٕ بہٕ یہِ لیکھِتھ، the system of equation, یِم زَن سِسٹَم آف اِکویشَن اَسہِ گِوَن ترٛےٚ اِکویشنٕز چھِ، یِم ہسا ہٮ۪کو أسۍ لیکھِتھ کَتھ فارمہِ منٛز؟ The system of equations can be written as، یِم زَن گِوَن سِسٹَم آف اِکویشَنٕز چھِ، یِم کِتھ پٲٹھۍ ہٮ۪کو أسۍ لیکھِتھ؟ یِم ہسا ہٮ۪کو أسۍ لیکھِتھ برابر کَتھ؟ AX is equal to B۔ یہِ اَکھ کَنڈِشَن چھِ اَسہِ تھاوٕنۍ یاد۔ I hope یَس تام آسہِ کلیئر۔ یِم زَن گِوَن اِکویشَن آسان اَسہِ دِتھ، اَسہِ چھُ نیُن میٹرِکس AX B۔ AX کَتھ گژھِ برابر؟ ہٮ۪کو أسۍ لیکھِتھ، AX ہٮ۪کو أسۍ لیکھِتھ برابر یُس زَن گِوَن سِسٹَم آف اِکویشَنٕز AX، یہِ ہسا ہٮ۪کو أسۍ لیکھِتھ برابر بی یَس۔ تہٕ وۄنۍ کِتھ پٲٹھۍ کَرو أسۍ چیک، یہِ چھا اِنکَنسِسٹَنٛٹ کِنہٕ کَنسِسٹَنٛٹ؟ ییٚمہِ جایَن چھِ ترٛےٚ کَنڈِشَن۔ پرٛٮ۪تھ کُنہِ کوسچنَس منٛز گژھن یِمَے سٹیپٕس یوٗز۔ گۄڈٕنٮ۪تھ کیٛاہ چھُ نیُن اَسہِ؟ میٹرِکس اے، پَتہٕ چھُ میٹرِکس ایٚکس، پَتہٕ چھُ میٹرِکس بی کَرُن اَسہِ فاینڈ۔ اَمہِ پَتہٕ کیٛاہ چھُ اَسہِ کَرُن؟ اَسہِ چھُ کَرُن فاینڈ ڈِٹٔرمِننٹ آف اے۔ اگر ڈِٹٔرمِننٹ آف اے درٛاو اَسہِ برابر زیٖروَس، یہِ چھِ کَنڈِشَن نمبر 1۔ اگر ہسا if determinant of A is equal to, sorry, is not equal to 0، اگر ڈِٹٔرمِننٹ یُس زَن میٹرِکس اے اَسہِ نیوٗ اوٚتامَتھ، تَمیُک اگر اَسہِ ڈِٹٔرمِننٹ یُس زَن چھُ سُہ درٛاو نہٕ برابر زیٖروَس کِہیٖنۍ، تیٚلہِ کیٛاہ ہٮ۪کو أسۍ ؤنِتھ؟ Then system of equations is consistent, is consistent and has unique solution. I hope یَس تام آسہِ ژےٚ کلیئر۔ تہٕ اگر أسۍ یوٚتَتھ تامَتھ فاینڈ کرنہٕ پَتہٕ، میٹرِکس اے فاینڈ کرنہٕ پَتہٕ، matrix x, matrix B find کرنہٕ پَتہٕ، اَسہِ کیٛاہ چھُ کَرُن فاینڈ؟ اَسہِ چھُ کَرُن فاینڈ ڈِٹٔرمِننٹ آف اے۔ اگر ڈِٹٔرمِننٹ آف اے درٛاو نہٕ برابر زیٖروَس کِہیٖنۍ، تیٚلہِ کیٛاہ ہٮ۪کو أسۍ ؤنِتھ؟ تیٚلہِ ہٮ۪کو أسۍ سِمپٕلی ؤنِتھ، یُس زَن گِوَن سِسٹَم آف اِکویشَنٕز ہسا چھِ، یِم ہسا چھِ کَنسِسٹَنٹ سِسٹَم آف اِکویشَنٕز۔ بیٚیہِ یُس زَن یہِ سِسٹَم آف اِکویشَنٕز چھِ، اَتھ ہسا چھِ unique solution if determinant of A is not equal to 0۔ وۄنۍ چھِ اَمہِ پَتہٕ بیٛاکھ اَکھ کَنڈِشَن ایرایز گژھان۔ اَمہِ پَتہٕ case number second, if determinant of A is equal to 0۔ اگر ہسا ڈِٹٔرمِننٹ یُس زَن میٹرِکس اے، تَمیُک ڈِٹٔرمِننٹ درٛاو برابر زیٖروَس، تیٚلہِ کیٛاہ چھُ پَتہٕ اَمہِ پَتہٕ فاینٛڈ کَرُن اَسہِ؟ And adjoint of A into matrix B، اگر یہِ درٛاو برابر زیٖروَس۔ Condition number, case number second کیٛاہ ہسا چھِ؟ اگر ہسا ڈِٹرمنٹ آف A درٛاو برابر زیٖروَس، بیٚیہِ adjoint of A into matrix B، یہِ درٛاو برابر زیٖروَس، تیٚلہِ کیٛاہ سا ہٮ۪کو أسۍ ؤنِتھ؟ System of equations is consistent. اگر condition number, case number first چھِ، اگر ہسا ڈِٹرمنٹ آف A درٛاو برابر زیٖروَس، سوری، درٛاو نہٕ برابر زیٖروَس کِہیٖنۍ، تیٚلہِ یُس زَن سسٹم آف اِکویشنٕز چھُ، یہِ ہسا چھُ کنسِسٹنٹ، بیٚیہِ ہسا چھُ اَتھ unique solution. If determinant of A درٛاو برابر اَسہِ زیٖروَس، تیٚلہِ کیٛاہ سا چھُ فاینٛڈ اَسہِ کَرُن؟ اَسہِ چھُ تیٚلہِ فاینٛڈ کَرُن ایڈجویِنٹ آف A into B۔ اگر سُہ تہِ درٛاو برابر زیٖروَس، تیٚلہِ ہٮ۪کو أسۍ ؤنِتھ یُس زَن سسٹم آف اِکویشنٕز چھُ، یہِ ہسا چھُ کنسِسٹنٹ۔ اَمہِ پَتہٕ چھُ case number third. If determinant of A is equal to 0، اگر ہسا ڈِٹرمنٹ درٛاو اَسہِ برابر زیٖروَس میٹرِکس A، بیٚیہِ یُس زَن ایڈجویِنٹ آف A into B، یہِ درٛاو نہٕ اَسہِ برابر زیٖروَس کِہیٖنۍ، تیٚلہِ کیٛاہ ہٮ۪کو أسۍ ؤنِتھ؟ یُس زَن سسٹم آف اِکویشنٕز چھِ، یہِ ہسا چھِ اِنکَنسِسٹنٹ۔ سِمپلی ترٛےٚ کیس چھِ اَسہِ تھاوٕنۍ یاد۔ گۄڈٕنٮ۪تھ چھِ اَسہِ کَرُن فاینٛڈ یُس زَن گِوَن سسٹم آف اِکویشنٕز چھِ، اَسہِ چھُ کَرُن find matrix A X B۔ A X B means اگر أسۍ بیٚیہِ اَتھ ملٹِپلِکیشن کَرو، اے ایکس، یہِ ہسا یی برابر بی یَس، یُس زَن اَسہِ گِوَن سسٹم آف اِکویشنَس پٮ۪ٹھ کَنۍ لیکھِتھ چھِ۔ اگر أسۍ یِمَن پانہٕ ؤنۍ ملٹِپلِکیشن کَرو، اے ایکس ہسا نیرِ برابر بیٚیہِ بی یَس۔ تہٕ اَسہِ چھُ سِمپلی کَرُن find matrix A X B۔ تہِ چھِنہٕ لیکھنٕچ ضروٗرت کِہیٖنۍ کوسچن کَرنَس منٛز۔ تہٕ اَمہِ پَتہٕ چھُ کیس ترٛےٚ تھاوٕنۍ اَسہِ یاد۔ اَسہِ چھُ پَتہٕ کَرُن فاینٛڈ ڈِٹرمنٹ آف A۔ اگر ڈِٹرمنٹ آف میٹرِکس A درٛاو اَسہِ برابر زیٖروَس کِہیٖنۍ، تیٚلہِ ہٮ۪کو أسۍ ؤنِتھ سسٹم آف اِکویشنَس ہسا چھِ کنسِسٹنٹ، بیٚیہِ ہسا چھِ اَتھ یوٗنیٖک سولوٗشن۔ اگر اَسہِ ڈِٹرمنٹ آف A درٛاو برابر زیٖروَس، تیٚلہِ کیٛاہ چھُ اَسہِ فاینٛڈ کَرُن؟ اَسہِ چھُ تیٚلہِ فاینٛڈ کَرُن ایڈجویِنٹ آف A into matrix B۔ اگر سُہ تہِ درٛاو برابر اَسہِ زیٖروَس، تیٚلہِ ہٮ۪کو أسۍ ؤنِتھ گِوَن سسٹم آف اِکویشنٕز یِم زَن چھِ، یِم ہسا چھِ کنسِسٹنٹ۔ اَمہِ پَتہٕ چھُ اَسہِ بیٛاکھ اَکھ کنڈِشن ایرایز گژھان، ییٚمہِ زَن کیس نمبر تھٲڈ۔ اگر ہسا ڈِٹرمنٹ آف A درٛاو اَسہِ برابر زیٖروَس، وَنس اگین، تیٚلہِ کیٛاہ فاینٛڈ کَرُن؟ أسۍ کَرو تیٚلہِ بیٚیہِ find adjoint of A into matrix B۔ اگر نہٕ سُہ درٛاو اَسہِ برابر زیٖروَس کِہیٖنۍ، تیٚلہِ ہسا ہٮ۪کو أسۍ ؤنِتھ سسٹم آف اِکویشن یِم زَن چھِ، گِوَن سسٹم آف اِکویشن، یِم ہسا چھِ اِنکَنسِسٹنٹ۔ تہٕ I hope it's clear to you۔ تہٕ تُہۍ روٗزِو سپورٹ کران، اِنشاء اللہ الرحمن۔ بہٕ تہِ روزٕ تُہنٛدِس سپورٹس یورٕ رِیَکٹ کران۔ دِیِو نیکسٹ ویٖڈیوَس سَمکھو، اِجازت، اللہ حافظ۔